مت نیٖتو مزارس کُن، کیازِ أمِس چھِ سٲری معاملات یِوان ہاونہٕ۔ وۄنۍ کیٛاہ کرِ پروردگار ژےٚ سۭتۍ؟ أمِس چھُ خوف اژان وۄنۍ، یہِ چھُ کرٛٮ۪کہٕ لایان، مےٚ مت پکنٲیتو، مگر بوزٮ۪س کُس، مگر ونٮ۪س کُس کیٛاہ؟ اللہ اللہ ییٚلہِ أمِس سرٛان دِوان، غسل دِوان، جنازٕ پران، پتہٕ ییٚلہِ مزارس کُن چھُس نِوان، دپان ییٚلہِ مقبرس کُن چھُس پکناوان، ییٚلہِ وۄنۍ قبرِ منٛز چھِس یژھان تراوُن، دپان یہِ قبر چھِ ونان پروردگارس، میانہِ ربا، یہِ گناہ گار مت انتن یور، یہِ بدکار مت انتن یور، یہِ بے حیا انسان مت انتن یور۔ رب چھُس دپان، اے قبر، کیٛاہ دلیل؟ یہِ قبر چھس ونان، میانہِ خدایہِ، بہٕ حض ٲسے پاک زمین، مگر أہنٛزو عملو کٔرٕس بہٕ ناپاک، أہنٛدیو کردارو کٔرٕس بہٕ ناپاک، أہنٛزِ بد عملی کٔرٕس بہٕ ناپاک۔ میرے ربا، یہِ مت انتن یور۔ تاجدارن فرمو، ییٚلہِ قبرِ منٛز چھِس تراوان، قبر ییٚلہِ وۄنۍ بنٛد چھِ یِوان لحد کرنہٕ، ییٚلہِ وۄنۍ پٮ۪ٹھٕ میٚژ چھِ گژھان أمِس میتس، أمِس مرن وٲلِس، پتہٕ ییٚلہِ سٲری نیران امہِ قبرِ پٮ۪ٹھ واپس گرٕ کُن، دپان یہِ میت چھُ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان، یہِ چھُ پٔتۍ کِنۍ کرٛٮ۪کھ لایان پننِس مٲلِس، مالیا، مےٚ کڑتا ییٚمہِ قبرِ منٛز نٮ۪بر، مےٚ چھُ ییٚتہِ دم گژھان، مےٚ گوٚو ییٚتہِ انہِ گٹہٕ، مےٚ کڑتا نٮ۪بر۔ یہِ چھُ بٲیِس دِوان کرٛٮ۪کھ، یہِ چھُ یارن تہٕ رفیٖقن دِوان کرٛٮ۪کھ، مگر کُلۍ کٔٹۍ چھِ بوزان، جانور چھِ بوزان، پہاڑ چھِ بوزان، کنہِ چھِ بوزان، سوائے چھُنہٕ انسان یہِ آواز بوزان کینٛہہ۔ دپان أمِس چھِ آواز دِوان فرشتہٕ، اے آواز دِنہٕ والہِ، اے کرٛٮ۪کہٕ دِنہٕ والہِ، مۄکلیو چون دبدبہٕ۔ ونے نا تن، إن بطش ربك لشديد۔ خداے سٕنٛز پکڑ چھے بڑٕ مضبوٗط۔ تاجدارن فرمو، ییٚلہِ وۄنۍ قبرِ منٛز چھِس تراونہٕ یِوان، دٔچھِنۍ لرکٲنۍ چھِ یِوان، یہِ چھِ اژان کھوورِ لرکانہِ منٛز، کھووُر چھُ یِوان، یہِ چھِ اژان دٔچھنہِ لرکانہِ منٛز۔ یہِ چھُ کرٛٮ۪کہٕ دِوان، ربا، مےٚ کڑ تہٕ اکہِ لٹہِ وۄنۍ ییٚمہِ قبرِ منٛز نٮ۪بر۔ بہٕ کرے نہٕ وۄنۍ تِم کامہِ کینٛہہ یِمن ژٕ ناراض۔ بہٕ کرے نہٕ وۄنۍ سۄ بُرٲیی کینٛہہ یۄس بہٕ کران اوسُس۔ مگر میانہِ جوانا، مۄکلیو، سُہ ٹایمٕے گوٚو ختم، وہ ٹائم ہی ختم ہو گیا ہے۔ رب چھُس دپان، ہتا مۄکلیا وۄنۍ، نہ یی نہٕ ژےٚ مۄہلت دِنہٕ کینٛہہ۔ اس لیے میانہِ جوان، مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ کرے؟ خوٗنہِ جگرٕ ییٚمۍ وضوٗ کوٚر، تس طہارت۔ ول میانہِ جوان، وُنہِ چھی موقعہٕ۔ مہ کر یہِ بے حیٲیی، مہ کر یہِ بدکٲری۔ پَیی چھنہٕ موت کر یی، کر کرِ سٲنِس دروازس دستک۔ دپ وۄتھ سا کُمار صٲبا، مۄکلیو ٹایم۔ پَے چھا کٲنٛسہِ؟ مگر مرنہٕ برونٛٹھٕے گوٚژھ نا امہِ مرنٕچ کیٛاہ آسٕنۍ؟ گٔژھ نا؟ سۄ کٔمِس چھِ؟ ییٚلہِ نہٕ تیٲری چھِ، تیٲری کُس کرِ؟ اگر کٲنٛسہِ اُستاذ ونہِ، یہِ کوسچن یی ژےٚ ایگزامس منٛز ضروٗری، یہِ کیٛاہ حض کرِ؟ یہِ کرِ نہٕ حض باقیو کوسچنو کھۄتہٕ أتھۍ کوسچنس زیادٕ محنت؟ کٕہٕنٛدِس وننس پٮ۪ٹھ؟ تو میرے ٹیچر نے مجھے کہہ دیا، یہ کوسچن آپ کو ضروری آئے گا۔ لیکن ییٚلہِ وۄنۍ تاجدارٕے وۄنۍ، ییٚلہِ وۄنۍ تاجدارٕے وۄنۍ، از برونٛٹھ 1450 ؤری، کیٛاہ؟ دوٚپُن، کوسچن ییٖوٕ قبرِ منٛز۔ کوسچن ییٖوٕ۔ ٹاٹھہِ نبی کُس کوسچن؟ دوٚپُن، تتہِ ییٖوٕ وننہٕ، من، ون چون خدا کُس؟ یہِ چھُ گۄڈٕنیُک۔ ما دینک، ون سا چون۔ ما كنت تقول في حق هذا الرجل۔ ترٛیٚیِم ییٖوٕ وننہٕ، ؤنِو ییٚمِس تاجدارس متعلق کیٛاہ ٲسِو ونان؟ ون، یِم کوسچن دِتۍ نا تاجدارن۔ وۄنۍ کۭژاہ محنت کرکھ ژٕ خۄدا پرزناونس منٛز؟ وۄنۍ کۭژاہ زان کرکھ ژٕ اتھ سوالس پٮ۪ٹھ، کۭژاہ محنت کرکھ؟ تاجدارن دیُتُے سوال گۄڈے، دوٚپنَے تتہِ ہا گژھی سوال، من ربک، وَن چون رب کُس؟ ہتا وۄنۍ چھے نا أمِس ربس سۭتۍ زان کرٕنۍ، وۄنۍ چھُے نا أہنٛدٮ۪ن کلامن پٮ۪ٹھ پکُن، وۄنۍ چھُے نا قرآنِ مجیدس پٮ۪ٹھ عمل کرٕنۍ، وۄنۍ چھُے نا حق تہٕ حلال ژےٚ زانُن، وۄنۍ چھے نا میانہِ جوانا تمیٖز ژےٚ کرُن، وۄنۍ چھے نا ژےٚ وُچھُن ربن کمو چیٖزو نِش کوٚر منع تہٕ کمن چیٖزن کُن دیُتُن حُکم، اجازت۔ یہِ چھُنا وُچھُن؟ گوٚو ییٚلہِ سوال تہِ گۄڈَے دِنہٕ آو، تیٚلہِ تہِ روزکھا ژٕ میانہِ جوانا ناکامٕے، تیٚلہِ تہِ گژھکھا ژٕ فیل اتھ امتحانس منٛز۔ العیاذ الخاکم بدہن، رب بچٲیِن یُتھ نہٕ فیل گژھکھ، یُتھ نہٕ اتھ امتحانس منٛز فیل گژھکھ۔ کیازِ عثمان غنی ذی نورین رضی اللہ عنہ اوس واز پران، جہنمُک تہِ واز پران، جنتُک تہِ واز پران، مگر تیوٗت نہٕ ودان کینٛہہ۔ ییٚلہِ مزارس پٮ۪ٹھ اوس گژھان، تتہِ اوس ودان، اتہِ اوس اوٚش تراوان۔ یارو ووٚنُس، اے ابو عثمان غنی رضی اللہ عنہ، ژٕ کیازِ چھُکھ ییٚتٮ۪تھ یوٗت ودان؟ وجہ کیٛاہ؟ دوٚپنکھ، مےٚ چھُ بوٗزمُت تاجدار سٕنٛدِ زبٲنہِ مبارکہٕ منٛز، تٔمۍ ہا فرموو، گۄڈٕنیُک امتحانُک گرٕ چھےٚ یِہوٚے قبر، ییٚمِس یہِ آسان گٔے، یِنہٕ وٲلۍ مراحل گژھن تٔمِس آسان۔ ییٚمِس یِہوٚے قبر اٹکی، ییٚمِس یِہوٚے قبرِ ہٕنٛز منزل خطرناک گٔے، یِنہٕ وٲلۍ منازل گژھن تٔمِس واریاہ خطرناک۔ قبرِ منٛز ترٛےٚ سوال، اگر یِم ترٛےٚ سوال کامیاب گٔے، کامیٲبی میلے۔ میلے نا؟ تل چھُے زیُستَے پٮ۪ٹھ چھُکھ نژان، ونتہٕ مالہِ وندٕ کیت پژان۔ دوٚپُن، مےٚ وَن گۄناہ کِتھ پٲٹھۍ چھُ کران؟ قبر چھے تلہٕ ٲس ؤہرِتھ۔ موت کا تجھے پتہ نہیں، کب موت آئے گی، کب اس دنیا سے جاؤ گے، یہ آپ کو خبر نہیں، لیکن پھر بھی آپ اس قبر کی تیاری میں نہیں لگے ہو۔ شرم، شرم۔ دنیا کے پیچھے چلنے والوں، دنیا چھوڑنی ہے۔ دنیا چھُ۔ اذا السماء انفطرت۔ رب دپان، بہٕ پھاٹناون یہِ دُنیا، یہِ آسمان۔ یہِ تہِ روزِ نہٕ۔ واذا الکواکب انتثرت۔ آسمان پٮ۪ٹھ یِن تارک بۄن۔ واذا البحار فجرت۔ سمندر نیرِ پننہِ حرکت منٛز نٮ۪بر۔ واذا القبور بعثرت۔ یِم مردٕ یِن یِمو قبرو منٛز کیٛاہ کڑنہٕ؟ نٮ۪بر کڑنہٕ۔ رب دپٮ۪کھ، علمت نفس ما قدمت واخرت۔ تلا مےٚ ؤنِو، ییٚتہِ پٮ۪ٹھ تُہۍ آیوٕ، تتہِ کیٛاہ ترٛووٕ؟ یوٚتُے آیوٕ تہٕ یور کیٛاہ اوٚنوٕ؟ یعنی ییٚمہِ دُنیا پٮ۪ٹھ تُہۍ آیوٕ، تتھ دُنیاہس منٛز کیٛاہ ترٛووٕ؟ یہِ سورُے دُنیا آسہِ گوٚمُت نیست و نابود۔ کل من علیہا فان۔ سورُے آسہِ گوٚمُت کیٛاہ؟ فنا۔ مگر مٲلِس چھَنہٕ پانہٕ مٔشیٖد یِنَس فرصت تہٕ نیٚچوِس کَتہِ وَنہِ؟ موج چھَنہٕ پانہٕ نٮ۪ماز پَران تہٕ کورِ کَتہِ وَنہِ؟ وَنہِ سا۔ مول وۄتھان صُبحٲے دَپان، پانہ مےٚ کیٛاہ نیٚچوِس سۭتۍ؟ مےٚ دوٚپ، مالیا گۄڈٕ ژٕے جہنمس۔ کیٛازِ؟ کیٛازِ؟ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے ایمان انن والو، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہلو۔ مٲلِس آیہِ نا ذمہٕ دٲری تھاونہٕ، مالیا پنُن پان تہِ بچاو تہٕ پننِس عیال سُنٛد۔ مول بچان پان، نیٚچوِس دپان، کٔرتن یہِ خۄش گژھٮ۪س۔ نماز خود بھی پڑھو اور بچوں کو بھی پڑھاؤ۔ لیکن ہم خود نہیں پڑھتے، بچوں کو کہاں کہیں گے پڑھو؟ صاحب میلاد سُنٛد فرمان، فرمووُن، مروا أولادكم بالصلاة وهم أبناء سبع سنين۔ تاجدارن فرموو تہِ بچن پننٮ۪ن حکم نمازن ہُنٛد۔ کر حض یا رسول اللہ؟ دوٚپُن، ییٚلہِ گژھنَے 7 وٕہٕرۍ۔ کٔژ وٕہٕرۍ؟ 7 وٕہٕرۍ پٮ۪ٹھَے دِ بچس تربیت کمِچ؟ مگر ژٕ تہٕ بہٕ چھِ پننِس بچس دِوان 3 وٕہٕرۍ پٮ۪ٹھَے موبایل اتھن کٮ۪تھ۔ چھُنہ؟ نمازن ہُنٛد چھُنہٕ تصورٕے، وضوُک چھُنہٕ تصورٕے، عبادتُک چھُنہٕ تصورٕے۔ تاجدارن فرموو، 7 وُہُر گژھی تہٕ نماز ہیٚچھناوُن 3 ؤرین تام۔ کٔژن؟ 7 3 کٔژ گٔے؟ 10 وُہُر ییٚلہِ گژھی، واضربوهم عليها وهم أبناء عشر۔ فرمووُن، ییٚلہِ یِہوٚے بچہِ ژےٚ میانہِ جوانا 10 وُہُر گژھی، حضور علیہ السلامن فرموو، دوٚپنَے، اگر نہٕ نماز پری کینٛہہ، ژٔنٛڈ لایُس مگر نماز پرناوُن۔ ول میلادس منٛز بیہن والہِ، ول میلادٕچ مجلس کرن والہِ، أمِس صاحبِ میلاد سُنٛد فرمان تہِ بوز، أمِس حضور سُنٛد فرمان تہِ بوز۔ دوٚپنَے، 10 وُہُر گژھی ژٔنٛڈ لایُس، مگر نماز پرناوُن۔ ژٔنٛڈ لایُس۔ مگر کٔمۍ لٲے پننِس مٲلِس، پننِس بچس ژٔنٛڈ؟ دپ، مول چھُنہٕ پانہٕ یِوان مٔشیٖدِ۔ ژٔنٛڈ کُس لایس؟ الٹہٕ چھُ وۄنۍ آز ونان نیٚچوٕے مٲلِس، بابا، نماز نہیں پرنی۔ مالیا نماز چھے نا پرٕنۍ؟ مالیا مٔشیٖد چھُے نا نیرُن؟ ونُن کٔمِس اوس؟ ونان کُس چھُس؟ یہِ چھُ حال۔ پتہٕ ییٚلہِ یِہوٚے نیٚچوٗ بُتھِ پھِر گوٚو، پتہٕ دپان مولوی صٲبس، مولوی صٲبا، از کیٛاہ با پوٚرُتھ مٲلِس ماجہِ پٮ۪ٹھ واز؟ مےٚ اوس مالیا، ییٚمہِ ساتہٕ ژےٚ واز پرُن اوسُے، تمہِ ساتہٕ تھٲوٕتھ گردن، ووٚنتھس نہٕ کینٛہہ۔ دوٚپتھس، کامہِ کیٛازِ چھُکھ نہٕ گژھان؟ موٚزوٗرۍ کیٛازِ چھُکھ نہٕ نیران؟ مگر تعلیٖم کمِچ ٲسٕس دِنۍ؟ نمازِ ہٕنٛز۔ ہے، 7 وٕہٕرۍ پٮ۪ٹھے اوسُس ونُن، گوٚبرا نماز۔ 10 وُہُر گوٚو تہٕ ژٔنٛڈ لایِن تہِ نماز۔ کیٛازِ؟ تاجدار علیہ الصلوۃ والسلامس آو وننہٕ، اے میانہِ محبوب، اتل ما اوحی الیک من الکتاب۔ پٔرِو سۄ کتاب، یۄس کتاب مےٚ تۄہہِ کُن وحی کٔر۔ کُس چھُس ونان؟ ذاتِ پاکِ حضرتِ۔ اے محبوب علیہ السلام، ژٕ پر سُہ قرآن مجید، یُس قرآن مجید مےٚ ژےٚ کُن وحی کوٚر۔ ییٚلہِ تاجدارس وننہٕ آو، قرآن مجید پر، یُس وۄنۍ اُمتی آسہِ تہٕ أمِس کوتاہ چھُ پرُن؟ یا قرآن کٔمِس کٔمِس چھُ گرِ؟ چھُنہ سارنٕے؟ مگر پران کُس کُس چھُس؟ سارنٕے قرآن، مگر پرن وولُے نہٕ کانٛہہ۔ خبر یہِ قرآن ما ونہِ قیامت کہِ دۄہ پروردگارس، میانہِ ربا، بہٕ کمن گرن منٛز ترٛووتھس؟ یِم ٲسی باقین چیٖزن پھش دِوان، مگر مےٚ اوسُے نہٕ پھیُر دِنہٕ وول کانٛہہ، مےٚ اوسُے نہٕ تلاوت کرن وول کانٛہہ، مےٚ اوسُے نہٕ میانہِ ربا کٕہٕنۍ تہِ پھش دِوان۔ اللہ، اللہ، ہتا اگر نہٕ وۄنۍ قرآن وۄتھان تہِ چھُے، تیٚلہِ تہِ آس قرآن اتھس منٛز تُلان، پتہٕ آس پنٕنۍ اونٛگٕج پھِرناوان۔ کیٛازِ؟ وتکلمنا ایدیہم، یہِ اتھٕ کرِ کلام قیامت کہِ دۄہ۔ دپٮ۪س، ربا، أمِس منٛز اوسُے نہٕ وۄتھان کینٛہہ، مگر تیٚلہِ تہِ اوسُے یہِ قرآن پٮ۪ٹھ مےٚ پھِرناوان۔ اللہ، اللہ، تیٚلہِ تہِ اوسُے قرآن پٮ۪ٹھ مےٚ اونٛگٕج پکناوان۔ اے میانہِ ربہٕ، یُتھ نہٕ یہِ جہنمس نیہن، گوٚو قرآن کرِ أمِس قیامت کہِ دۄہ سفٲرِش۔ مگر ژےٚ تہٕ مےٚ ما گژھِ یِہوٚے قرآن دعویٰ گیر؟ دٔپِس، رۄبا، بہٕ کمن گرن منٛز ترٛووتھس؟ یِم نہ حض ٲسی نہٕ مےٚ پھیُر دِوان کینٛہہ، یِم حض ٲسی 9 بجہِ نِندرِ وۄتھان، 10 بجہِ نِندرِ وۄتھان، مگر مےٚ اوسُے نہٕ پھش دِنہٕ وول کانٛہہ۔ آ میانہِ خدایہِ، یِم اتھ قرآنس پرن وٲلۍ ٲسۍ، تِمو روٚٹُے مزار، تِم گٔے مزارس منٛز میانہِ پروردگار۔ ییٚتہِ روٗدۍ أسۍ گۄناہ گار، یتھ میانہِ جوانا، میانہِ بایا۔ ولا پر یہِ قرآنِ مجید، یہِ قرآنا چھُے ونان مےٚ پر تہٕ مےٚ کر تہٕ تلاوت۔ بہٕ چھُسے تلاوت کرنہٕ خٲطرٕ سوٗزمُت پروردگارن۔ تاجدارس آو وننہٕ، اتل ما اوحی الیک من الکتاب۔ میانہِ نبی، ژٕ پر یہِ کتاب یۄس مےٚ تۄہہِ کُن کٔر نٲزِل، یۄس مےٚ تۄہہِ کُن کٔر وحی۔ امہِ پتہٕ آس فرماونہٕ، واقم الصلاۃ، بیٚیہِ پر حض نماز، کیازِ ان الصلاۃ تنہا عن الفحشاء والمنکر۔ یِہوٚے چھےٚ سۄ عبادت یۄس انسانس بے حیٲیی نِش چھِ پتھ رٹان، بدکٲریو نِش چھِ پتھ رٹان، بُرٕ کامیو نِش چھِ پتھ رٹان۔ ازا چھُ میانہِ جوانا واو بڑٕ خطرناک چلان، ازا چھُ طوفان بڑٕ خطرناک چلان، ازا چھُ بے حیٲیی ہُنٛد دور، ازا چھُ منشیاتُک دور، ازا چھُ شرابُک تہٕ ڈرگسُک دور۔ ولہ کرنہٕ پنُن بچہٕ تیار قرآن پرنہٕ خٲطرٕ۔ آ خبر أمِس تہِ ما لگہِ یہِ لت، اللہ تعالیٰ بچٲیِن۔ اگر نہٕ ژےٚ بچس وقتس پٮ۪ٹھ رٕژ تربیت دِژٕتھ، درسگاہ وٕچھ چھا چلان پننِس علاقس منٛز؟ صوت الاولیاء چھُے ونان درسگاہ کر قٲیِم، لائبریری کر قٲیِم، ہفتہٕ وار اجتماع کر، یونٹ کر قٲیِم، پنٕنۍ بچہٕ انُکھ جُڑاوُکھ صوت الاولیاء سۭتۍ، تاکہ ژٕ گژھکھ کامیاب دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز۔ چھِ تعلیٖم صوت الاولیاء چھِ۔ یہِ چھُ پیغام صوت الاولیاء۔ مگر کرکھ کیٛاہ میانہِ یار؟ علمدارن فرموو، تیٚلہِ مالہِ آسان تِتھی کیرن ٹنٛگ ژوٗنٛٹھۍ پپن ژیرن۔ ماجہِ کورِ پانہٕ ؤنۍ اتھ واس کرن، دۄہ دین برن۔ چلان چھا دور؟ میٲنۍ علمدارن فرمو رحمت اللہ تعالیٰ علیہ، دوٚپُن، بد پھلن نیک ڈولن بے عقل کرن امام۔ اے میانہِ پیٖر، لگے یِمن کلامن، اندے یِمن کلامن زُو۔ دوٚپُن، نیک ڈولن بد پھلن، نیک ڈولن بد پھلن بے عقل کرن امامت۔ ویتھٕ ہکھن ہندر گرزن، تیٚلہِ مالہِ آسی واندر راج۔ تلہٕ کر یِمن کلامن کُن نظر، پتہٕ وٕچھ کُس راج چھُ چلان۔ نیٚچوٗ نہٕ مانان کٔمِس، نیٚچوٗ کڑان پنُن کھۄربان تہٕ دِوان مٲلِس چوب۔ ہاں، مٲلِس چوب، مٲلِس چوب۔ اگر ژھرٕے نظر مٲلِس کُن ترٛایہِ، کیٛاہ؟ ژھرٕے نظر ترٛایہِ، مگر محبتٕچ۔ کمِچ؟ خوش اخلاقٕچ نظر۔ صرف ترٛایہِ نظرٕے، کرُن چھُس نہٕ کینٛہہ، انُن چھُس نہٕ کینٛہہ، نظرٕے یٲژ۔ مٲلِس ماجہِ کُن ترٛایہِ محبتٕچ نظر۔ اسوٕنہِ دہان ترٛایہِ، مٲلِس گژھِ أہنٛدِ نظرِ سۭتۍ خوشی۔ کیٛاہ گژھٮ۪س؟ ییٚلہِ نیٚچوٗ نظر ترٛایس تہٕ مٲلِس ماجہِ گژھِ امہِ نظرِ سۭتۍ۔ تاجدارن فرمو، یوٗتاہ حج کرن وٲلِس حجس ثواب، یوٗتاہ حج کرن وٲلِس حجس ثواب، 9 لچھ لگن، 8 لچھ لگن، 3 لچھ لگن، 4 لچھ لگن حج کرنس، مگر أمِس دوٚپ تاجدارن، ژٕ ترٛاو ماجہِ کُن نظر محبتٕچ، ژٕ ترٛاو مٲلِس کُن نظر محبتٕچ، ژےٚ میلی میانہِ جوانا حجُک ثواب، حج مقبولُک ثواب۔ مبارکا چھُ تِمن یِمن مول موج چھُ زِندٕ۔ رٹ ماجہِ پنٕنۍ کھۄر، یِم رٔٹُس پننِس حلمس منٛز۔ دوٚپُس، موجی، بہٕ وندے یِمن کھۄرن زُو۔ دپی، گوٚبرا، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دپٮ۪س، موجی، مےٚ چھُ بوٗزمُت تاجدارن فرمو، یِمن کھۄرن تل کنہِ چھُ جنت۔ موجی، خبر مےٚ ما آسہِ ژےٚ سۭتۍ کُنہِ دۄہ تھدِ گوٚمُت کلام، بڑِ گوٚمُت کلام۔ زُوے وندے موج میٛٲنی، مےٚ دِزِ تتھ کلامس معٲفی، مےٚ دِزِ تتھ گفتارس معٲفی۔ مےٚ نے ٲس نہٕ پتہ۔ جوانا، وقتی طور باسی ژےٚ مےٚ آیہِ سختی، مگر یہِ سختی ہایی ژےٚ بہار۔ اتھ منٛز آسی رٕژر، ییٚلہِ موج صُبحٲے آسی اتھٕ تھوٚد تُلِتھ کران دعا، دپان آسی، گژھ میٲنِس ییٚمِس یارس کر تہٕ برکت۔ أمِس ماجہِ ہُنٛد دعا کرِ نہٕ رد پروردگار، أمِس ماجہِ ہُنٛد دعا کرِ نہٕ رد ذاتِ ذوالجلال۔ بایزید بسطامی رحمت اللہ علیہ فرماوان، دپان، بابا اوس بوٚڑ ولی، أمِس دوٚپُکھ، حضرت، کمہِ سۭتۍ؟ دوٚپنس، صرف ماجہِ ہٕنٛدِ دعا سۭتۍ۔ کمہِ سۭتۍ؟ از چھِ ماجہِ ژور نیٚچی، مگر تیٚلہِ تہِ کران یِم لٔکہٕ ہٕنٛدِس لڑکس آلو، تلا گوٚبُر، مےٚ دِتہٕ دُکان پٮ۪ٹھ یہِ چیٖز أنِتھ۔ مےٚ دوٚپمَس، موجی، ژےٚ پنٕنۍ زٕ نیٚچی ٲسی، تِم کتہِ؟ دوٚپُن، گوٚبرا، أمِس ووت چشمو اوٚش۔ مےٚ دوٚپ، موجی، دلیٖل وجہ؟ دوٚپُن، ہسا گٔے 10 ؤری تِمن مےٚ سۭتۍ کتھ کرنسٕے۔ ہسا گٔے 4 ؤری تِمن مےٚ سۭتۍ کلام کرنس۔ یہِ تہِ چھا اولادٕے؟ یہِ تہِ چھا میانہِ جوان اولادٕے؟ بازر نیرِ، خاندارنہِ تہِ انہِ پانس کینٛژھا، پننٮ۪ن بچن تہِ انہِ کینٛژھا، مگر گرِ چھُ مول تہٕ موج۔ زانٛہہ گوٚوا گوار ژےٚ تہٕ مےٚ؟ أسۍ تُلاو یہِ چیٖز، یہِ دِماو شامس مٲلِس، یہِ دِماو شامس ماجہِ۔ نماز پرٕنۍ کتھ لگہِ میانہِ یارا، ییٚلہِ نہٕ مول تہٕ موج رٲضۍ اوس؟ لگیا؟ مولوٗد پرُن کتھ لگہِ؟ بٔڑۍ بنڈار کرٕنۍ کتھ لگن؟ ییٚلہِ مول رٲضۍ اوس، ییٚلہِ موج رٲضۍ ٲس۔ یہِ ماجہِ چانہِ تہٕ میانہِ باپتھ واریاہ مُشکِلاتن ہُنٛد سامنہٕ چھُ پیومُت۔ از چھے گرِ گٲڑۍ تہِ اویلیبل، بایک تہِ اویلیبل، سکوٗٹر تہِ اویلیبل۔ بچہِ گوٚو بٮ۪مار، یکدم چھان واتناوان ہاسپٹل۔ ژٕ کر تمہِ دۄہٕچ کتھ، ییٚمہِ دۄہ نہٕ گاڑٮ۪ن ہُنٛد کانٛہہ۔ ییٚلہِ أمِس ماجہِ یہِ نیٚچوٗ بٮ۪مار آسہِ ہا پٮ۪وان، یہِ کِتھ پٲٹھۍ آسہِ ہا أمِس واتناوان ڈاکٹرس تہٕ حکیٖمس نِش؟ کبھی اس پہ آپ نے غور کیا؟ یہِ موج کپٲرۍ آسہِ ہا أمِس بچس پھِرناوان، کپٲرۍ کپٲرۍ آسہِ ہا أمِس بچس سۭتۍ گژھان؟ لیکن میانہِ جوان، میانہِ عزیز، میانہِ بھائی، اس پہ ہم نے کبھی غور کیا ہی نہیں، توجہ کی ہی نہیں۔ وجہ کیا چھُ؟ وجہ چھُ یِہوٚے کہِ دیٖنِ اسلام چھُنہٕ اَسہِ فِکرِ توٚرمُت۔ اسلامٕچ تعلیٖمٕے چھَنہٕ اَسہِ فِکرِ تٔرمٕژ۔ أسۍ چھِ واز بوزان دُنیاہُک۔ از چھُ موبایلن منٛز تہِ واز، از چھُ یوٗٹیوٗبن پٮ۪ٹھ واز، از چھُ فیس بُکن پٮ۪ٹھ واز۔ کۭتیاہ مولوی؟ شُمار چھا؟ مگر نماز چھِ تِمے ژور، یِم ژور ییٚتہِ آسان۔ اتھ بڑیو نہٕ نمٲزۍ، اتھ کمٕے گژھان تہٕ مگر بڑان چھُس نہٕ کینٛہہ۔ اتھ چھِ کمٕے یِوان تہٕ مگر ہُران چھُنہٕ کینٛہہ۔ وجہ چھُ یِہوٚے گژھان کہِ دیٖن چھُنہٕ اَسہِ وُنہِ فِکرِ توٚرمُت کینٛہہ۔ دیٖنِ اسلام چھُنہٕ اَسہِ سمجھ توٚرمُت کینٛہہ۔ رب فرماوان، میٲنِس دربارس منٛز چھُ عزت، وقار تِمن، ان اکرمکم عند اللہ اتقاکم۔ یِم دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ پرہیزگار آسن، تقوی شعار آسن، تقوی گزار آسن، تِمنٕے چھُ میٲنِس دربارس منٛز عزت تہٕ وقار۔ بٔنِو تقوی وٲلۍ، بٔنِو پرہیزگار، بٔنِو خدایس کھوژن وٲلۍ۔ کیازِ رب فرماوان، ومن یتق اللہ یجعل لہ مخرجا۔ یُس دُنیاہس منٛز چھُ مےٚ کھوژان، بہٕ چھُس تُہنٛدِ خٲطرٕ وتہٕ کران آسان۔ یرزقہ من حیث لا یحتسب۔ پتہٕ چھُس بہٕ تٔمِس رزق دِوان تپٲرۍ، یپٲرۍ نہٕ تٔمِس گُمانٕے چھُ آسان۔ مگر یہِ چھُنہ گۄڈٕ کھوژُن خۄدایس، یہِ چھُنہ گۄڈٕ رۄب سُنٛد خوف پننِس دِلس منٛز پٲدٕ۔ ییٚمِس خوفِ خۄدا گوٚو پٲدٕ، نماز ترٛایا؟ مہ حض ترٛایہِ۔ گوٚو، ییٚمِس رۄب سُنٛد ڈر پٲدٕ گژھِ، سُہ ترٛایہِ نہٕ نمازٕے، سُہ کرِ نہٕ بدکٲری، سُہ کرِ نہٕ بے حیٲیی۔ وجہ چھُ خوف چھُنہٕ ڈر۔ أسۍ چھِ وَنان زبٲنۍ، ہے، أسۍ چھِ کھوژان خۄدایا۔ کَتہِ چھِ کھوژان؟ ییٚلہِ أسۍ کھوژان وٲلۍ آسہٕ ہاو، تیٚلہِ ما شۄنٛگہٕ ہاو؟ خوفِ خۄدا اوس حضرت سیدنا صدیق۔ کرٛٮ۪کھ کیٛاہ دِژٕن؟ دوٚپُن، واے خۄدایہِ، بہٕ گوٚژھُس آسُن یِہوٚے پھل یُس جانور۔ کیٛازِ اے ابو بکر؟ دوٚپُن، مےٚ کھیٚیا جانور، قیامت کہِ دۄہ آسہِ ہم نہٕ کیٛاہ؟ أمِس چھَنہٕ حظ تاجدارن دِژمٕژ جنتٕچ بشارت؟ أمِس ما اوس وننٕچ ضروٗرت؟ مگر عٲجزی، انکسٲری، خۄداے سُنٛد خوف، رۄب سُنٛد ڈر۔ ژےٚ تہٕ مےٚ چھُ روٗد نہٕ یہِ ڈر۔ اس لیے میانیو جوانو، فی سبیل اللہ یوٗنِٹ کٔرِو قٲیِم، صوت الاولیاء سۭتۍ گٔژھِو وابستہٕ۔ تُہۍ وٕچھِو انشاءاللہ بہارٕے بہاری یتھ علاقس تہِ، یتھ بستی تہِ۔ ییٚلہِ کُنہِ سۭتۍ کانٛہہ وابستہٕ چھُ روزان، أمِس پٮ۪ٹھ چھِ نظرِ کرم آسان۔ بے پیٖر انسان چھُے کھورِ روٚس نٲوِد۔ بے پیٖر انسان چھُے کھورِ روٚس۔ نٲوِدس چھَنہٕ شوٗب کھورِ ورٲے، چھا سا؟ بے پیٖر انسان چھُے تورِ روٚس چھان۔ چھانس چھنہٕ، ما چھس؟ اس لیے پزِ أکِس انسانس خیال کرُن کہِ بہٕ چھُس، بہٕ تہِ روزٕ کُنہِ گنڈس سۭتۍ۔